اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ایٹتھ کلاسُک انگلش ہٮ۪تھ چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ سون أزیُک ٹاپک چھُ اکھ پویم، ییٚمیُک ناو چھُ اے نیشنز سٹرنگتھ۔ A nations strength. یہِ پویم چھِ لیٚچھمٕژ رالف والڈو ایمرسن۔ رالف والڈو ایمرسن چھُ اکھ پویٹ اکھ۔ تٔمۍ چھِ یہِ پویم لیٚچھمٕژ اے نیشنز سٹرنگتھ، اور تٔمۍ چھِ یَتھ پویمہِ منٛز یِمن کَتھَن ہٕنٛز عکٲسی کٔرمٕژ کہِ اَکہِ مُلکُک طاقت کیٛاہ چھُ اَصلَس منٛز آسان، اکھ مُلک یا اکھ قوم کِتھ کٔنۍ چھِ حقیٖقی معنن منٛز طاقتور بنان، تِم کٕم چیٖز چھِ یِم تَمہِ مُلکٕچ بُنیاد مضبوٗط بناوان چھِ، تاکہِ سُہ چھُ ہٮ۪کان پننٮ۪ن دُشمنن سۭتۍ پتہٕ لٔڑِتھ، تِمن سۭتۍ مُقابلہٕ کٔرِتھ۔ تہٕ تِمن چیٖزن ہٕنٛز عکٲسی چھِ رالف والڈو ایمرسنن یتھ پویمہِ منٛز کٔرمٕژ، ییٚمہِ پویمہِ ہُنٛد ناو چھُ اے نیشنز سٹرنگتھ۔ انٹروڈکشنس منٛز چھِ یتھ پویمہِ منٛز کینٛہہ اہم پوینٹ لیکھِتھ۔ گۄڈٕ ترٛاوو أسۍ تِمن پٮ۪ٹھ نظر۔ The strength of a nation lies not in wealth, power, might and pride, but in its patriotic and determined inhabitants. The modern world would benefit and prosper not by hankering after materialistic goals, but by producing brave and loyal citizens. چھِ حقیٖقت، عیاں چھِ یہِ حقیٖقت کہِ کُنہِ تہِ مُلکُک طاقت، تَمِچ قوت، سُہ چھُنہٕ تَتہِ کِس دولتَس منٛز، تَتہِ کِس طاقتَس منٛز، یا تَتہِ کِس غروٗرَس منٛز یا فخرَس منٛز چھُپِتھ آسان کینٛہہ، بلکہِ کُنہِ تہِ مُلکٕچ سٹرنگتھ یُس چھُ، تَمِچ طاقت یُس چھُ، سُہ چھُ تَتہِ کٮ۪ن تِمَن لوٗکَن اَندَر آسان، یِم تَمہِ مُلکٕکۍ حُب الوطن لُکھ چھِ آسان، پیٹرایٹِک یِم آسان چھِ، یِم واریاہ ڈِٹرماینڈ آسان چھِ، یِمَن پنٛنِس مُلکَس سۭتۍ بے حد محبت آسان چھُ، یِم پنٛنہِ مُلکہٕ خٲطرٕ پَنُن جان، پَنُن مال نِچھاور کرنہٕ خٲطرٕ ہر وقت، ہر لمحہ تیار آسان چھِ۔ اور یِم مُلکٕکۍ لُکھ اَمہِ نوعیتٕکۍ آسَن، سُہ مُلک چھُ واقعی طاقتور۔ The modern world would benefit and prosper not by hankering after materialistic goals. وننہٕ چھُ یِوان کہِ یُس أزیُک یہِ دُنیا چھُ، یَتھ أسۍ ماڈٲرٕن وٲرلڈ وَنان چھِ، یہِ ہسا کَرِ تیٚلی ترقی، یہِ ہسا لَگہِ تیٚلے ترقی ہٕنٛزِ وَتہِ پٮ۪ٹھ، کامیٲبی ہٕنٛزِ وَتہِ پٮ۪ٹھ، بٮ۪نِفِٹ اینڈ پراسپرٹی ہٕنٛزِ وَتہِ پٮ۪ٹھ لَگہِ تیٚلے، ییٚلہِ ہسا یِم لوٗکھ، اَمہِ مُلکٕکۍ لوٗکھ یا یِم أزِکۍ ماڈٲرٕن پیٖپٕلز چھِ، یِم ہسا ییٚلہِ پَنٕنۍ میٹیٖریلِسٹِک گولٕز بدلاوَن، دُنیاہَس پَتہٕ چھُٹَن نہٕ کینٛہہ، دُنیاہٕچ لالچہِ منٛز پھسن نہٕ کینٛہہ، دُنیا دُنیا کرن نہٕ کینٛہہ۔ تِہنٛدۍ گولٕز گژھن نہٕ میٹیٖریلِسٹِک آسٕنۍ کینٛہہ، بلکہِ ماڈٲرٕن وٲرلڈ، یُس أزیُک دُنیا، یہِ ہسا کرِ تیٚلی ترقی، یہِ ہسا لگہِ تیٚلی کامیٲبی ہٕنٛزِ وَتہِ پٮ۪ٹھ، ییٚلہِ یہِ دُنیا پرٛوڈوٗس کَرِ brave and loyal citizens. Brave and loyal citizens، یعنی ییٚمہِ مُلکٕکۍ تِم لُکھ، اَتِکۍ یِم بسکیٖن، تِم گژھن بہادُر آسٕنۍ، تِم گژھن نہٕ بُزدِل آسٕنۍ کینٛہہ، تِم گژھن جفاکش آسٕنۍ، تِم گژھن محنت کش آسٕنۍ، اور اَتھ سۭتۍ سۭتۍ گژھن تِم لایل سِٹیزنٕز آسٕنۍ، یعنی وفادار سِٹیزنٕز آسٕنۍ، پنٛنِس مُلکَس پٮ۪ٹھ پَنُن جان نِچھاور کَرَن وٲلۍ آسٕنۍ، پیٹرایٹِک گژھن تِم آسٕنۍ، تِم گژھن لایل سِٹیزنٕز آسٕنۍ۔ تہٕ ٹاٹھیو بَچو، رالف والڈو ایمرسن کیٛاہ چھِ یَتھ پویمہِ منٛز وَنان؟ تہٕ سٹارٹ کَرو اَمہِ پویمہِ ہُنٛد گۄڈٕنیُک سٹینزا۔ یہِ پویم چھُ شٮ۪ن سٹینزاہن پٮ۪ٹھ مشتمل۔ یَتھ پویمہِ منٛز چھِ شےٚ سٹینزا اور پرٛٮ۪تھ کانٛہہ سٹینزا چھِ ژورَن لاینَن پٮ۪ٹھ ڈِپٮ۪نٛڈ کران۔ گۄڈٕنیُک سٹینزا یُس اَمہِ پویمہِ ہُنٛد چھُ، ٹاٹھیو بَچو، سُہ چھُ، "What makes a nation's pillars high and its foundations strong, what makes it mighty to defy the foes that round it throng?" گۄڈٕنِکسٕے سٹینزاہَس منٛز رالف والڈو ایمرسن وَنان کہِ گۄڈٕ سوالیہ اندازَس منٛز، یعنی کوسچن کران اورَے رالف والڈو ایمرسن، سوالیہ اندازَس منٛز اَسہِ پرٛژھان رالف والڈو ایمرسن کہِ کُس چیٖز چھُ سُہ یُس کُنہِ مُلکٕکۍ پِلٲرٕس، تَمِچ بُنیاد، سُہ واریاہ مضبوٗط بَنایہِ، تَمِکۍ پِلٲرٕس ہاے کَرِ، یعنی تَتھ مُلکَس ترقی کُن پَکنایہِ، تھزرَس کُن پَکنایہِ، پرٛاسپیرِٹی کُن پَکنایہِ، بٮ۪نِفِٹس کُن پَکنایہِ، and its foundations strong۔ تِم کٕم چیٖز چھِ یِم تَمہِ مُلکٕکۍ تِم فاوُنٛڈیشنٕز، یِم بُنیاد کُنہِ مُلکٕچ آسان چھُ، سُہ کُس چیٖز چھُ یُس تَمہِ مُلکٕچ بُنیاد سٹرانٛگ بَنایہِ؟ أتھۍ سۭتۍ بیٚیہِ وَنان یہِ کہِ what makes it mighty to defy the foes that round it throng۔ کُس چیٖز چھُ بیٚیہِ سُہ یُس أکِس مُلکَس مایٹی بَنایہِ، طاقتور بَنایہِ، تاکہِ سُہ ہیٚکہِ پَنُن ڈِفٮ۪نٛڈ کٔرِتھ؟ اگر تٔمِس پٮ۪ٹھ کانٛہہ مُلک حملہٕ آور سَپدِ، سُہ ہیٚکہِ تٔمِس سۭتۍ لٔڑِتھ، سُہ ہیٚکہِ تٔمِس سۭتۍ مُقابلہٕ کٔرِتھ، سُہ ہیٚکہِ تٔمِس ڈِفیٖٹ دِتھ۔ What makes it mighty to defy، کٕمَن خلاف؟ The foes that round it throng، تِمَن دُشمَنَن خلاف یِمو أنٛدۍ أنٛدۍ أمِس گیراو کوٚرمُت آسان چھُ۔ ڈِفاے میٖنٕز ٹُو ڈِفٮ۪نٛڈ، پَنُن تحفظ کَرُن، پَنٕنۍ حفاظت کرنہٕ خٲطرٕ، تَتھ چھِ أسۍ وَنان ڈِفاے، ڈِفٮ۪نٛڈ کَرُن۔ تہٕ فوز گٔے دُشمَن، ٹاٹھیو بَچو، فوز گٔے دُشمَن۔ فوز میٖنٕز یعنی تِم دُشمَن ممالِک یِم اَتھ مُلکَس أنٛدۍ أنٛدۍ چھِ آسان اِنویڈ کرنہٕ خٲطرٕ، اَتھ پٮ۪ٹھ حملہٕ کرنہٕ خٲطرٕ، اَتھ یہِ ہڑپ کرنہٕ خٲطرٕ تیار۔ سُہ کُس چیٖز چھُ یُس أمِس یوٗتاہ مضبوٗط بَنایہِ کہِ یہِ ہیٚکہِ تِمَن مُلکَن سۭتۍ تہِ مُقابلہٕ کٔرِتھ؟ یعنی گۄڈٕنِکسٕے اَتھ سٹینزاہَس منٛز چھُ رالف والڈو ایمرسن اَسہِ کوسچن کران، ریٖڈر یِم چھِ اَمہِ پویمہِ ہٕنٛدۍ، تِمَن ہٕنٛدٮ۪ن ذہنَن منٛز یہِ اُجاگر، یہِ سوالیہ انداز منٛز اُجاگر کران کہِ کُس چیٖز چھُ سُہ ییٚمہِ سۭتۍ اکھ مُلک، تَمِکۍ پِلٲرٕس ہاے بَنَن، تَمِچ فاوُنٛڈیشن سٹرانٛگ بَنہِ، سُہ مُلک یُس آسہِ سُہ بَنہِ مایٹی، تاکہِ سُہ ہیٚکہِ ڈِفاے کٔرِتھ those foes who are round it throng، یِمو تٔمِس أنٛدۍ أنٛدۍ گیراو کوٚرمُت آسہِ۔ تہٕ ٹاٹھیو بَچو، أزکِس یَتھ کلاسَس منٛز پوٚر اَسہِ گۄڈٕنیُکُے سٹینزا اَمہِ پویمہِ ہُنٛد، ییٚمیُک ناو چھُ A Nation's Strength۔ We will continue it, inshallah, in next class. Till then, Allah Hafiz.